أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولما برزوا لجالوت وجنوده قالوا ربنا أفرغ علينا صبرا وثبت أقدامنا. قالوا ربنا أفرغ علينا صبرا وثبت أقدامنا وانصرنا على القوم الكافرين. فهزموهم بإذن الله وقتل داود جالوت وآتاه الله الملك والحكمة وعلمه مما يشاء. ولولا دفع الله الناس بعضهم ببعض لفسدت الأرض ولكن الله ذو فضل على العالمين. تلك آيات الله نتلوها عليك بالحق وإنك لمن المرسلين. صدق الله العظيم. آج درس تفسیر کے سلسلہ میں سورۃ البقرہ کی آیت نمبر 152، 252، 252 ہم نے تلاوت کی ہے۔ اللہ اس میں ارشاد فرما رہے ہیں، اور جب نکلے، ولما برزوا لجالوت وجنودہ، جب وہ آمنا سامنا ہوا ان کا جالوت اور اس کی فوج کے ساتھ، انہوں نے کہا، اے ہمارے رب، ہم پر صبر ڈال دیجئے، انڈیل دیجئے، اور ہمیں ثابت قدمی عطا کر دیجئے، اور کافروں کے خلاف ہماری مدد کیجئے۔ پھر انہوں نے ان کو شکست سے دوچار کیا اللہ کے حکم سے، اور داؤد علیہ السلام نے جالوت کو قتل کر دیا، اور اللہ نے ان کو حکومت اور ملک عطا کیا اور حکمت عطا کی، اور ان کو سکھایا وہ جو کچھ اس نے چاہا۔ اور اگر اللہ دفع نہ کرتے بعض لوگوں کو بعض کے ذریعہ سے، تو زمین کے اندر خرابی پیدا ہو جاتی، لیکن اللہ تمام عالموں پر بڑی مہربانی فرمانے والے ہیں۔ یہ اللہ کی آیتیں ہیں جن کو ہم آپ پر تلاوت کر رہے ہیں سچ کے ساتھ، اور بے شک آپ پیغمبروں میں سے ہیں۔ راتھ کٮ۪ن آیتن منٛز یُس آیت نمبر 251 ٲس، تتھ منٛز آز پوٚر اسہِ آیت نمبر 250 تہٕ 251 تہٕ 252۔ یِم ترٛےٚ آیتہٕ، یِمن منٛز یُس اَمیُک مفہوٗم چھُ، سُہ چھُ یہِ کہِ ییٚمہِ ساتن تِمن آیہِ آزمٲیش کرنہٕ، تہٕ تِم درٛایہِ، یہِ ہسا یہِ، تِمن سۭتۍ لڑنہٕ خٲطرٕ۔ پتہٕ آیہِ آزمٲیش کرنہٕ، تِمن لجے سٮ۪ٹھاہ ترٛیش، مگر اوسُکھ حُکُم زِ چھُنہٕ تۄہہِ ترٛیش چیٚنۍ کینٛہہ تہِ۔ یُس کانٛہہ ترٛیش چیٚیہِ، سُہ اوس بُزدِل بنان، سُہ اوس نہٕ ہٮ۪کان تور گٔژھِتھ لڑنہٕ خٲطرٕ کینٛہہ تہِ۔ مگر یِمو صبر کوٚرُکھ، تِم درٛاے۔ ییٚمہِ ساتَن تِم جالوٗت، تِم ٲسۍ سٮ۪ٹھاہ بوٚڑ، تٔمۍ سُنٛد فوج، سُہ اوس سٮ۪ٹھاہ بہادُر۔ اور تٔمۍ سٕنٛدٮ۪ن فوجن سۭتۍ ییٚمہِ ساتَن یِمَن مُقابلہٕ گوٚو، تَمہِ ساتَن کوٚر اللہ تعالیٰ تِمَن فتح نصیٖب، تِمَن دِتُکھ نُصرت۔ اور تِمو موٚنگُکھ تَمہِ ساتَن دُعا تہِ۔ ایٖمان وول چھُ پرٛٮ۪تھ ساتَن خۄدایَسٕے مدد منٛگان، نمازِ منٛز تہِ چھِ خۄدایَسٕے مدد منٛگان، اہدنا الصراط المستقیم۔ پرٛٮ۪تھ جایہِ گژھِ اِنسان خۄدایَسٕے مدد منٛگُن، سُے چھُ اِنسان سٕنٛدِ خٲطرٕ سٮ۪ٹھاہ۔ بیٚیہِ تھاو تہٕ اَسہِ ثٲبتِ قدم، لڑٲے ییٖژن ڈٔٹِتھ روزُن، ڈٲڈ کرُن اور جٔمِتھ روزُن، یہِ چھِ بٔڑ کتھ آسان۔ بیٚیہِ بیٛاکھ فرمو، وانصرنا علی القوم الکافرین، کٲفرن خلاف کٔرِو حض سٲنۍ مدد۔ یہِ سورُے کینٛہہ چھُ خۄدایَسٕے منٛگان۔ تہٕ خۄدایَن کٔرنَکھ اِجابت، دُعا کوٚرنَکھ قبوٗل۔ اَتی تِمن گوٚو شِکست۔ اور یِم داوٗد علیہ الصلوۃ والسلام ٲسۍ، تِمو کوٚرُکھ جالوٗت یُس سُہ بادشاہ اوس، کٲفِر بادشاہ، سُہ کوٚرُکھ قتل۔ ییٚمہِ ساتَن قتل کوٚر تہٕ اللہ تعالیٰ ہن یِہِنٛز صبرِ پٮ۪ٹھ، یِہِنٛدِس خۄداے سُنٛد حُکُم ماننَس پٮ۪ٹھ کیٛاہ کٔرنَکھ؟ اَکھ کٔرنَکھ حکوٗمت عطا، بیٚیہِ کٔرنَکھ حکمت عطا، بیٚیہِ کوٚرنَکھ علم عطا۔ صبرَس چھُ یہِ پھل خۄدایَن دیُتمُت کہِ حکوٗمت تہِ، حکمت تہِ، علم تہِ۔ پَتہٕ چھُ اللہ تعالیٰ فرماوان، کیٛازِ چھُ خۄداے أڑٮ۪ن لوٗکَن وَنان، ایٖمان والٮ۪ن وَنان، تُہۍ کٔرِو ہُمَن سۭتۍ لٔڑِو، یہِ چھُ اَمہِ موٗجوٗب کہِ کینٛہہ لوٗکھ چھِ آسان یِتھَے پٲٹھۍ، یِتھ پٲٹھۍ یہِ حظ یہِ جسمَس منٛز کُنہِ جایہِ پھٮ۪پھُر نیران چھُ، سُہ پھٮ۪پھُر نیرنہٕ سۭتۍ چھُ پوٗرٕ جسمَس دَگ کران۔ یِتھَے پٲٹھۍ کینٛہہ لوٗکھ چھِ نَوان دُنیاہَس منٛز، یِم اَتھ منٛز خرٲبی چھِ کران، پَتہٕ چھُ خۄداے تِمَن دفع کرناوان۔ کٕمَن ہٕنٛدۍ ذٔریعہٕ؟ باقی لوٗکَن ہٕنٛدۍ ذٔریعہٕ، یُتھ نہٕ زٔمیٖنَس منٛز خرٲبی وَتھِ کینٛہہ، فساد پھٔہلہِ کینٛہہ تہِ۔ مگر اللہ تعالیٰ چھُ سٮ۪ٹھاہ مہربان چھُ خۄداے سٕنٛز ذات عالمیٖنَن پٮ۪ٹھ، تمامَن اِنسانَن تہٕ کٲفِر اِنسانَن پٮ۪ٹھ، مُسلمانَن تہٕ یہِ حظ یہِ غیر مُسلِمَن پٮ۪ٹھ چھُ خۄداے مہربان۔ اگر خۄدا ساروِیَن گۄناہَن پٮ۪ٹھ رَٹہِ، تیٚلہِ چھَنہٕ یَتھ دُنیاہَس منٛز، کایناتَس منٛز کٲنٛسہِ تہِ زِندٕ روزنُک حق کینٛہہ تہِ۔ پَتہٕ چھِ فرمان، وٕچھو أسۍ سانہِ آیات یِم أسۍ تۄہہِ بیان کران چھِ، رسوٗلِ پاک صلی اللہ علیہ وسلم ساسہٕ بٔدۍ ؤہری گُزریمٕتۍ اور ساسہٕ بٔدۍ پٔتمٮ۪ن ؤہرِیَن ہٕنٛز خبر وَنٕنۍ اور تِم بیان کَرٕنۍ، یہِ چھِ اَمہِ کَتھِ ہُنٛد اَکھ ثبوٗت اَکھ کہِ تِم ہسا ٲسۍ پیغمبر۔ یہِ چھِ اَکھ دٔلیٖل اَکھ، یہِ چھِ ثبوٗت اَکھ کہِ سٲنۍ ٹٲٹھۍ نبی حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم ٲسۍ خۄداے سٕنٛز پیغمبر۔ اور خۄداے چھُ پانہٕ تہِ وَنان، اللہ تعالیٰ، کہِ تُہۍ ہسا چھِو مرسلیٖنو منٛز، تُہۍ چھِو پیغمبرو منٛز۔ لہذا اَسہِ پَزِ نبی پاک صلی اللہ علیہ وسلم رسالتس پٮ۪ٹھ یقیٖن تھاوُن کہِ تِم چھِ نبی آخر الزمان، تمام پیغمبرن ہٕنٛدۍ سردار، تِمو پتہٕ یی نہٕ کانٛہہ نبی کینٛہہ تہِ۔ اَمیُک یقیٖن تہِ گژھِ تھاوُن، اَتھ گژھِ عملاوُن تہِ، اَمیُک نشر و اشاعت تہِ گژھِ کَرُن۔ سٲنِس اَتھ چینلَس سۭتۍ ضروٗر ٲسۍزیو روزان جُڑِتھ۔ پانٛژَن پانٛژَن مِنٹَن فُرصت کٔڑِتھ خۄداے سٕنٛدِ خٲطرٕ ٲسۍزیو قرآن بوزان، عملاوان، شیئر کران، سون چینل زیادٕ کھۄتہٕ زیادٕ پانہٕ تہِ سبسکرائب کران، باقین ہٕنٛدۍ ذٔریعہٕ تہِ کرناوان، باقین تام واتناوان۔ اَمیُک معاوضہٕ دی حضرت اللہ جل شانہ دُنیاہَس منٛز تہِ، اللہ تعالیٰ دی ٲخرتَس منٛز تہِ۔ قرآنٕے چھُ سُہ کِتاب یُس نہٕ ختم گژھِ کینٛہہ تہِ۔ اللہ تعالیٰ دِنۍ اَسہِ عمل کرنُک توفیٖق۔ صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين.